منٛز نیر نٮ۪بر، ژٕ چےٚ سُہ شراب، بے شک۔ شرابِ عشقِ محمد رسول اللہ۔ یُس نبی سٕنٛدِ لولُک پاک تہٕ طٲہِر شراب چھُ نوش کران، تس چھُنہٕ یِمن شرابن ہٕنٛز ضروٗرت روزان کینٛہہ۔ بہٕ چھُس پننہِ طرفہٕ تمامن یِم تہِ یتھ منٛز احباب ٲسۍ، یِمن ییٚتہِ مُبارک میوٗل یا یِمو ییٚتہِ کانٛہہ، یہِ حظ یہِ یتھ منٛز پوزیشن کٔر حٲصِل، تِمن تہِ مُبارک باد کران۔ سۭتۍ چھُس گُزٲرِش کران، ییٚلہِ تہِ کانٛہہ دیٖنی محفل، ایٖمٲنی اسلٲمی محفل کرو، قرآن و سنت کٮ۪ن آدابن ہُنٛد تہِ تھاوو خیال، مردن خواتیٖنن ہُنٛد اختلاط یہِ گژھِ نہٕ آسُن کینٛہہ۔ امیُک تہِ چھِ تھاوان انشاءاللہ آفتاب صٲب برونٛہہ کُن خیال، بھرپوٗر خیال تھاوان کہِ حضوٗر چھُ تٔتھۍ منٛز خۄش، ییٚمہِ آیہِ پسند کوٚر خۄدایَن تہٕ خۄداے سُنٛد رسوٗلن۔ یتھ اندر اگر کانٛہہ تقصیٖر تہٕ غلطی آسہِ گٔمٕژ، بہٕ چھُس ذٲتی طور خۄدا صٲبس معٲفی منٛگان، بیٚیہِ تُہنٛدِ بدل تہِ۔ اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ درگُزر تہٕ معٲفی۔ السلام علیکم ورحمۃ اللہ۔ بیٚیہِ چھُس أمِس، چوٗنٛکہِ یہِ چھُ بِچارٕ وُنہِ چھوٹا بچہ ہے، یہِ چھُ وُنہِ لۄکُٹ، تہٕ اتھ منٛز ہیٚکہِ أمِس کُنہِ ساتہٕ کانٛہہ کٔمی کوتٲہی گٔژھِتھ۔ سوشل میڈیا اوس چلان، لہذا آسہِ پوٗرٕ جموں کشمیٖرن وُچھمُت۔ اتھ دوران اگر کانٛہہ کوتٲہی آسہِ، اتھ منٛز کانٛہہ خراب کمنٹ اگینسٹ کرنہٕ کھۄتہٕ بہتر چھُ اصلاح خٲطرٕ أمِس ونُن، یہ بھی چھوٹا بچہ ہے، یہ جتنا کر رہا ہے بہت اچھا کر رہا ہے۔ بہٕ چھُس یِمن پننہِ دِلہٕ سان، اُمید گہرٲیو سان مبارک باد دِوان، بیٚیہِ رۄبس دعا کران، اللہ تعالیٰ تھٲوِن أہنٛدٮ۪ن قدمن دیٖنِ اسلام کہِ ترویج خٲطرٕ قٲیِم تہٕ دٲیِم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ، جزاک اللہ۔ چلو، ماشاءاللہ، ماشاءاللہ۔